برونٹ ٲسۍ دپان یہِ گوٚژھ پاس گژھُن کیٛاہ تہِ کَتہِ ٲسۍ وَنان پٔرسَنٹیج ؤرسَنٹیج سُہ کَتہِ گوٚو پاس گوٚو کِنہٕ فیل تَتہِ آسہٕ زٕے چیٖز پاس گوٚو تہٕ وَلہٕ شیٖرِنۍ مۄٹھا چھکہوس آز چھِ پریشٲنی ہر وقتہٕ جاڑ والان تِمن ہے ژےٚ کیٛاہ کوٚرُتھ کِہیٖنۍ نہٕ یہِ گژھِ نہٕ کَرُن پنٛنٮ۪ن بَچَن نہ نہ تِمو چھِ پنٛنہِ اعتبار محنت کٔرمٕژ أسۍ چھِنہٕ تِمن حوصلہٕ افضٲیی کران تِمن چھِ حوصلہٕ افضٲیی کرٕنۍ کیٛاہ حوصلہٕ افضٲیی تِمن چھِ کرٕنۍ حوصلہٕ افضٲیی کہِ گوٚبُر شاباش ماشاء اللہ ژےٚ واریاہ نمبر چھِتھ أنۍ مٕتۍ مےٚ ٲس نہٕ وۄمیدٕے یِژھ مےٚ ٲس نہٕ وۄمیدٕے یِژھ مگر چھِ واریاہ نمبر أنۍ مٕتۍ سُہ گژھِ خۄش بچہٕ کیٛاہ گژھِ نہ خۄش سُہ کرِ وارٕ محنت ییٚلہِ وۄنۍ مُجرٲیی دِژٕس نہٕ یہِ چھُنہٕ خۄدایَس پسنٛد کینٛہہ حوصلہٕ افضٲیی ٲسۍ کران رسول اللہ صلی اللہ علیہ وسلم تہِ اس لیے یاد تھٲیِو پنٛنٮ۪ن بچن کٔرِو حوصلہٕ افضٲیی اوترٕ ووٚن مےٚ أکۍ دوٚپُن مُفتی صٲب ہے دُعا کر مےٚ چھُ کیٛاہ حظ چھِ دوٚپُن مےٚ چھِ ممی ونان ہے وۄنۍ یِتھ نہٕ نہ ژٹیکھ کیٛاہ وۄنۍ پھِزِ عزت دوٚپُن مےٚ ؤنۍ تہٕ حظ عزتس تہِ اتھ فِزِکٕس کیٛاہ پانہٕ ؤنۍ واٹ یہِ ووٚن تٔمی حظ دوٚپُن اتھ تہِ ووت کیٛاہ واٹ پانہٕ ؤنۍ امہِ سۭتۍ کۄس نژ چھِنہٕ دِوان اس لیے بچس چھِ حوصلہٕ افضٲیی کرٕنۍ شابٲشی دِنۍ نتہٕ چھُ سُہ ذہنی مٔریٖض بنان پتہٕ کیٛاہ گوٚو اہن حظ اگر دُنَمَتھ پٔرسنٛٹ تِم چھِنا پتہٕ یِمن پانٛژھ نَمَتھ پٔرسنٛٹ تِم کَتھ آسمانس کھٔتۍ چھُ برونٛٹھ کُن وٕچھُن پتہٕ سِلیکٹ کُس گژھِ کُس نہٕ گژھِ کُس کوٚت واتہِ بہرحال شابٲشی چھِ یِمن دِنۍ